مےٚ ووٚن کول صٲبَس، یہِ گژھِ نیکسٹ رٮ۪تہٕ رِٹایر۔ دوٚپمَس، مےٚ دِ کٔشیٖر، مےٚ گژھِ نہٕ کِہیٖنۍ۔ دوٚپُن، تۄہہِ تہِ مارنٲوِوس، مےٚ مارِ نہٕ کٕہٕنۍ، مےٚ دِیِو کٔشیٖر۔ میں جوان ہوں، میں ڈرتی ہوں، کوئی میرے کو غلط بلیم نہ دے دے، پر میں غلط نہیں ہوں، مجھے اپنا کشمیر چاہیے۔ नमस्कार, the right news में आप सभी का स्वागत है। एग्जाइल डायरी के एक नए एपिसोड के साथ हम आपके सामने आए हैं और आज हम आपकी मुलाकात कराने जा रहे हैं हमारे J&K UT के मशहूर गायिका निर्मला कौल जी से। लेकिन आज मुद्दा कुछ और है। जैसे आप सब जानते हैं कि एग्जाइल डायरी के तहत आज हम इनके पास आए हैं और आइए इनसे बातचीत करते हैं। नमस्कार मैम। नमस्कार। सबसे पहले आप हमें ये बताइए कि कश्मीर में आप कहाँ रहते थे? کشمیٖر میں، بہٕ وَنہٕ کٲشِر پٲٹھی، کٲشرِ چھِ أسۍ۔ کشمیٖر میں ٲسۍ أسۍ روزان، ڈِسٹرکٹ بڈگام چھِ مےٚ وٲرِو، تو ڈِسٹرکٹ اننت ناگ سالرٕچ چھَس بہٕ لٔڑکی، تہٕ بڈگامِچ چھَس بہٕ نۄش۔ ٹھیٖک۔ تہٕ مےٚ ؤنۍتو تُہۍ، کٔشیٖرِ یُس سُہ ماحول اَکھ اوس آسان، ییٚمہِ وِزِ تُہۍ لۄکٕٹۍ ٲسِو آسان، سُہ ماحول کیُتھ اوس آسان تَمہِ وِزِ؟ کیٛاہ وَنَے، کیُتھ ماحول اوس آسان؟ ماحول واریاہ، واریاہ، واریاہ اَصٕل، ییٚمِچ ہٮ۪کو نہٕ أسۍ مِثالٕے دِتھ کہِ کیُتھ اَصٕل۔ تِم دۄہ چھِ اَسہِ یاد پٮ۪وان، أنٛدرٕ چھِ سیٖنَس تَل دَم، حقیٖقت یۄس زَن چھِ۔ تہٕ وۄنۍ دۄہرٲوِتھ کیٛاہ کَرو بار بار، کیٛازِ اَمہِ سۭتۍ چھِ بیٚیہِ دٲدۍ وُزان۔ تہٕ مےٚ ؤنۍتو تُہۍ کہِ یُس زَن اَکھ وقت اوس، ییٚمہِ وِزِ سُہ 90س منٛز گٔیے مِلٹَنسی، سُہ وقت پیٖکَس پٮ۪ٹھ گوٚو، تہٕ تَمہِ وِزِ کِتھ پٲٹھۍ درٛایو تۄہہِ، سُہ منظر کیٛاہ روٗزیو تُہُنٛد نظرِ تَل؟ تَمہِ ساتہٕ ٲسۍ حالاتٕے تِم گٔے تَتہِ، کنڈِشنز ویسے ہو گئے کچھ کہِ عناصر روز نہٕ کٲنٛسہِ۔ ییٚلہِ کَتہِ تِتھۍ تِتھۍ حٲدثات بیٖتے واریاہَن بَٹَن پٮ۪ٹھ یہِ، تہٕ پَتہٕ روٗد نہٕ ہٮ۪سٕے، کیٛازِ اگر کٲنٛسہِ کُنہِ قٕسمہٕ نۄقصان گوٚو، سُہ ووٚتھ تہٕ ژوٚل، گٔے لارٕکۍ دار، گٔے واوٕنۍ ڈوٗنۍ اَسہِ، پَتہٕے روٗد نہٕ کُس کَپٲرۍ گوٚو۔ گَرَس منٛز ؤتھۍ سٲری، اَکھ أکِس تھوٚوُکھ نہٕ راتھ کیُتھ خبرٕے تہٕ درٛایہِ نٮ۪صٕب رٲژَن۔ یہِ چھَنہٕ پَتہ تَمہِ دۄہُک نیٖرِتھ تہٕ کۄس یِروٕنۍ ناو گٔے اَسہِ تَنہٕ پٮ۪ٹھ آز تام۔ کِہیٖنۍ چھَنہٕ پَتہ۔ سُہ منظر یاد کَرنہٕ سۭتۍ چھُ سخت عذاب واتان، سخت، سخت عذاب۔ ییٚمہِ ساتہٕ أسۍ تَمہِ ساتہٕ درٛایہِ، سُہ وقت مہٕ پٲوِن بھگوان یاد۔ تہٕ ییٚمہِ وِزِ تۄہہِ پَتہٕ جوٚم آیو، تَتھ بارے منٛز پَتہٕ ؤنِو تُہۍ، ییٚتہِ کوٗتاہ سختی تُج، کیٛاہ گوٚو، سُہ تھوڑا بہت اَسہِ ؤنِو۔ کیٛاہ وَنہو بہٕ تۄہہِ، ییٚمہِ ساتہٕ پَنٕنۍ بیٚہہ پِنٛڈ ییٚلہِ کُلِس جڑ چھِ ژَٹان، بیٚیِس جایہِ چھِس وَوان، کیٛاہ چھُ گژھان؟ سُہ زانہِ سُے یَتھ پانَس بیٖتہِ کہِ أکِس اِنسانَس أکِس جایہِ پُٹاونہٕ سۭتۍ دوٚیمِس جایہِ لاگنہٕ سۭتۍ کیٛاہ چھُ گژھان۔ اَڑٮ۪ن چھِ مول لَگان، أڑۍ چھِ گژھان ہۄکھان۔ مگر تَمہِ ساتُک نیرُن یُس زَن اوس، کٲنٛسی توٚگ نہٕ پَنُن پان شیرُن سنٛبھالُن۔ واریاہ سختی گٔے، واریاہ سختی گٔے، واریاہ عذاب گٔے۔ یِمَن بِچارٮ۪ن نہٕ یِمَن بَجہِ بَجہِ حویلی آسہٕ، بَجہِ بَجہِ بنٛگلہٕ ٲسۍ، یِمَن زَن ترٛےٚ بِلڈِنٛگ سٹوری ٲس، تِم روٗدۍ گانَن منٛز، تِم روٗدۍ ییٚتہِ غسل خانَن منٛز، تِم روٗدۍ ییٚتہِ ٹٮ۪نٛٹَن منٛز، تِم کھیٚیہِ سَرپو، تِم کھیٚیہِ کیٚمیو۔ یِم بٔڑ بُزرگ ٲسۍ، تِمَن ٲس نہٕ لینٛگویج کُنہِ، تِمَن اوس نہٕ بِچارٮ۪ن تَگان کَتھَن پھیُر کَرُن، تِمَن اوس نہٕ تَگان اورٕ اَکھ أکِس جواب دیُن۔ کَس وَنہٕ ہَن پَنٕنۍ دٲرۍ کانٛگٕر کہِ کیٛاہ گوٚو؟ میٛانہِ سَتہٕ گۄرا، تَمہِ نِش رٔچھِن بھگوان، تِمہٕ گژھن کٲنٛسہِ، بہٕ چھِسو وَچہِ وٲنٛجہِ وَنان۔ بہٕ وَنہٕ پَنُن، بیٚیَن ہُنٛد بِچارٮ۪ن ہُنٛد، اگر بہٕ گَرٕ گَرٕ گژھٕ ہا، کٲنٛسہِ داستان پرٛژھٕ ہا، بہٕ ٲسٕس پانہٕ وٮ۪سرٲومٕژ، بیٚیِس کیٛاہ پرٛژھٕ ہا؟ بیٚیَن کیٛاہ وَنہٕ ہا؟ یہِ گوٚوا گَرٕ کَرُن، یہِ گوٚوا بِہُن؟ أسۍ چھِ ییٚتہِ سٲری ٹیٚنٛڈٮ۪ن پٮ۪ٹھ، سٲری چھِ أسۍ پریشان حالہِ حٲران، کانٛہہ چھُنہٕ خۄش۔ کانٛہہ کھیوٚو دۄہ در دۄہ، کھٮ۪نَس کٔر نہٕ تَمہِ ساتہٕ گۄرَن کٔمی کُنہِ جایہِ، مگر عناصر وٮ۪سرے، کٲنٛسی چھَنہٕ کٲڑۍ برابر۔ بہٕ وَنہٕ کٲنٛسہِ بَٹہٕ کمیٹی یا کٲنٛسہِ تہِ، تہٕ سُہ پَنُن مُسلمان بوے ٲسۍتَن، سُہ بَٹہٕ بوے ٲسۍتَن، سُہ سِکھ ٲسۍتَن، سُہ عیٖسایی ٲسۍتَن، کٲنٛسہِ روٗدۍ نہٕ عناصر یُس ییٚمِس دیش نکالا میوٗل، پنٛنہِ وطنہٕ نِش یُس دوٗر گوٚو، تٔمِس رٔچھِن۔ یُس پَنُن گَرٕ ترٛایہِ، تَس پرٛژھِن دود کِتھ پٲٹھۍ چھُ کَران۔ یُس پَنُن پِنٛڈ ترٛایہِ، تَس پرٛژھِن۔ یُس پنٛنِس کُلِس پھل اوس والان، تٔمِس پرٛژھِو سُہ پھل۔ پَتہٕ ییٚلہِ تٔمۍ سُے پھل تَتھ قۭمتَس پٮ۪ٹھ ہیوٚت تہٕ گَرِ یِتھ وٕچھُن تِمَن لِفافَن کہِ یہِ اوسُس بہٕ أزۍ أزۍ پنٛنہِ گٲو ترٛاوان ژوٗنٛٹھۍ۔ تِم ترٛیلہٕ مہرٲجی ییٚتہِ، بہٕ ٲسٕس دَپان، 100 رۄپیہِ کِلوٗ ترٛٲیِو تِمَن تہِ بَلاے، مگر پَنُن وطنُک محبت تہٕ پنٛنہِ وطنُک پیار، یہِ چھُنہٕ مَشان۔ مےٚ چھُنہٕ خاص کر نِرملا کولی یہِ زٕہٕنۍ مَشان تَتیُک پیار۔ اَسہِ چھُ پَنُن سُہ کٔشیٖر ٹٲٹھ، کٔشیٖر مٲج، أسۍ ہٮ۪کو نہٕ کُنہِ حالتَس منٛز سُہ ترٛٲیِتھ۔ بہٕ چھَس واریاہَن شُرٮ۪ن تہِ وَنان، نِو جَنریشَن یۄس زَن چھِ، یۄس ییٚتہِ زایہِ، تِمَن چھَس بہٕ یِہوٚے وَنان کہِ میٛانہِ مالیا گوٚبریا، تُہۍ کٔرِو تھوڑا سا ہٮ۪س تہٕ ہوش۔ تُہۍ وٕچھِو، تُہۍ کَتِکۍ ٲسوٕ، کَتھ جنت، پٔزی پٲٹھۍ یَتھ وَنان أسۍ جنت۔ سُہ پَنٕنۍ پیٖرٕ پینٛڈ کۄس ٲس اَسہِ، سۄ وٕچھ پرٛزنٲیِو، سُے چھُو پرٛوکُٹ۔ ییٚتہِ گٔے بِلکُلٕے أسۍ خراب حالات۔ نیٚبرٕ چھِ بِچٲرۍ أڑۍ لارٕکۍ دار، تِمَن تہِ گٔے بُرٕ حالات۔ دِلٕچ باو، دِلُک فیٖل چھِنہٕ ہٮ۪کان کٲنٛسہِ سۭتۍ أسۍ شِیر کٔرِتھ، کَس وَنو۔ اِوٕن کہِ بہٕ چھَس وٕنکٮ۪س تہِ وَنان، راتھ کیُتھ ژَلہٕ بہٕ کٔشیٖرِ۔ اگر مےٚ 12 بَجہِ رٲژ وَنہِ کانٛہہ، بہٕ چھَس حالانکہِ گژھان، مےٚ گٔے 20 ؤری کَنٹِنیوٗ کٔشیٖرِ تَران۔ سُہ چھُنہٕ کانٛہہ، وَندٕ کیٛاہ رٮ۪تہٕ کول، وَندَس تہِ چھَس بہٕ تَران شیٖنَس منٛز۔ بہٕ چھَس تور بانہٕ ہالہِ اَپور تٔرِتھ تَتھ یِتھ پٲٹھۍ کَران۔ تَتھ چھَس بہٕ پرٛنام کَران، بہٕ چھَس دَپان، اَکہِ لَٹہِ، اَکہِ لَٹہِ گژھو أسۍ پَنُن گَرٕ بیٚیہِ، أسۍ گژھو پَنُن گَرٕ۔ توٚتام گژھن نہٕ اَسہِ پرٛان نیرٕنۍ، توٚتام گژھِ نہٕ اَسہِ زُو نیرُن، یوٚتام نہٕ اَسہِ، اَسہِ کٔرۍتو سون نیاے، اَسہِ کٔرۍتو سون، اَسہِ سوٗزتو پَنُن گَرٕ، اَسہِ سوٗزتو پَنُن گَرٕ۔ اگر سرکار تۄہہِ واپس دَپہِ گژھنہٕ خٲطرٕ، تۄہہِ چھُوا ریڈی، تُہۍ پنٛنٮ۪نٕے پنٛنٮ۪ن جایَن کِنہٕ تِمن تھاوَن تۄہہِ کُنہِ أکِس سیف زونَس منٛز الگ پٲٹھۍ؟ تُہٕنٛز راے کیٛاہ چھِ اَتھ بارے منٛز؟ تِم اَسہِ سیف زونَس منٛز تھٲوتَن یا پنٛنٮ۪ن جایَن تھٲوتَن، مین مقصد چھُ سون روح، روح، انترآتما۔ اَسہِ چھِ انترآتما تٔتی۔ یہِ تِمن جٲیز باسہِ، یہِ تِمن اَصٕل باسہِ، یِتھ پٲٹھۍ سٲنۍ سیفٹی باسٮ۪کھ، اَسہِ نیٖتَن ژھۄپہٕ کٔرِتھ أسۍ بیٚہمو۔ چاہے تِم اَسہِ پَتہٕ پنٛنہِ سیف کُنہِ جایہِ سیف، ییٚتہِ چھِکھ نا تھٲومٕتۍ، یَکٹی تھٲوِکھ نا، یِم کَمَن کَمَن کواٹرَن تھٲوِکھ نا، یِم بِچٲرۍ چھِ نا ییٚتہِ ایڈجسٹمٮ۪نٛٹ کٔرِتھ، یِم چھِ نا آیلَن منٛز بِہِتھ۔ تہِ اگر پَنٕنۍ تَتہِ شہجارَس منٛز پنٛنِس بُنیادَس منٛز تھاوَن، سُہ گژھِ واریاہ جان۔ وۄنۍ مہٕ سونٛچن سرکار، 30 ؤری گٔے سونٛچان سونٛچان، وٕنہِ تہِ چھِ سونٛچان، وٕنہِ تہِ چھِ سونٛچان۔ اگر کانٛہہ وَنہِ پٔکِو سا برونٛٹھ، بہٕ چھَس وَنان نِرملا کول، فرنٹس پٮ۪ٹھ روزٕ بہٕ کھڑا، کِہیٖنۍ پرواے چھُنہٕ۔ یَس پٮ۪ٹھ رٲچھ دار آسہِ، تَس کَرِ نہٕ کٕہٕنۍ کُنہِ جایہِ کینٛہہ۔ سُے رَچھِ پنٛنٮ۪ن پادَن تَل۔ اَسہِ چھُنہٕ کانٛہہ پرواے، مگر اَسہِ نیٖتَن، اَسہِ تھٲیتَن سیفٹی کینٛہہ، أسۍ گژھو پَنُن گَرٕ، پَنُن گَرٕ۔ اَسہِ چھُ پَنُن گَرٕ تٔتی، اَسہِ چھِ کٔشیٖر پَنُن گَرٕ، أسۍ روزو پنٛنہِ گَرِ۔ أسۍ چھِ واریاہ تَڑپان اورٕ یورٕ۔ سُے زانہِ یُس پَنُن گَرٕ ترٛایہِ۔ ؤنۍتَن کٲنٛسہِ تَلو پَنُن گَرٕ ترٛاو تہٕ پَکھ کِرایَس پٮ۪ٹھ روز، ہوٹلَس منٛز روز۔ ہوٹلَس منٛزَے اگر سُہ کٔژ کوٗت تہِ دِیہِ یا کٲنٛسہِ ہِنٛدِس گَرَس منٛز کِرایَس پٮ۪ٹھ روزِ، ٲخٕر چھُ سُہ ترٛاوُن۔ تَتہِ چھُس نہٕ قرار، سکوٗن چھُس نہٕ۔ پنٛنٮ۪ن گَرَن منٛز اوس تَتہِ قرار، ہوٚکھ کھٮ۪مہٕ ہاو یا چیٚٹنہِ سۭتۍ کھٮ۪مہٕ ہاو۔ پنٛنِس گَرَس منٛز ٲسۍ سکوٗن سان نیٚنٛدرا ترٛاوان۔ شُرٮ۪ن اوس نہٕ پَرواے، ییٚتہِ ژاے گِنٛدنَس تھَرٕ۔ نٮ۪بر چھُ شُر گژھان، خبر بد صحبت ما لارٮ۪س، خبر نشہٕ ما لارٮ۪س۔ تَتہِ اوس نہٕ نشے کُنہِ قٕسمٕچ، ٲسۍ نہٕ تَتہِ بیڈ ہیبِٹٕس۔ ییٚتے لاریو سورُے یِمن شُرٮ۪ن۔ یورُک چھُنہٕ کانٛہہ بوزان۔ تَتہِ ٲسۍ مٲلِس ماجہِ مۄٹھ دِوان، اَسہِ چھُ پانَس، اَسہِ چھِ مٲلِس کھۄر چھٔلۍمٕتۍ، أسۍ ٲسۍ نوٗنہٕ پانہٕ چھَلان مٲلِس۔ اَسہِ اوس پاپہٕ یِوان، بہٕ چھِسو پَزر وَنان، أسۍ ٲسۍ یِوان سُہ پَتہٕ ٲس وَنان اَسہِ مٔمی، تٔمۍ سٕنٛدِس تٔکیَس کُن ٲسۍ أسۍ بیٚہوانٕے۔ پَتہٕ ٲسۍ أسۍ تٔمِس نوٗنہٕ پانہِ کھۄر چھَلان۔ یہِ چھُ تھوٚکمُت دۄہَس۔ آز چھَلنا کانٛہہ نوٗنہٕ پانہِ مٲلِس شُر چھَلیا کھۄر؟ کانٛہہ چھُنہٕ کٲنٛسہِ سیوا کَران۔ کانٛہہ چھُنہٕ کٲنٛسہِ پرٛژھان زِٹھٮ۪ن۔ تِمَن چھِ أنٛدری دٲدۍ نَویمٕتۍ۔ مگر کانٛہہ چھُنہٕ پَنٕنۍ بَڑاس کَران، نہ چھِ پَنٕنۍ حقیٖقت نٮ۪بَر وَنان۔ اکھ مِنٹ۔ یہِ چھُنہ شیڈ یِوان کیٛاہ منٛز؟ اَپور تھوٚومُت۔ تہٕ مےٚ ؤنۍ تو اَکھ کَتھ تُہۍ کہِ تۄہہِ دِژوٕ بَڑٕ اَصٕل اَکھ میسیج نٔوِس جنریشنَس کہِ تِمَن پَزِ نہٕ پَنٕنۍ روٗٹسَن نِش دوٗر روزُن۔ تہٕ یہِ چھِ بَڑٕ اَصٕل کَتھ۔ تہٕ وۄنۍ تُہٕنٛز یہِ میسیج کہِ واپَس گژھنُک، تۄہہِ کیٛاہ چھُو بیٚیہِ اَتھ منٛز فٔردَر کینٛہہ ایڈِشَن یَژھان کَرُن کہِ کانٛہہ سُجاو، کانٛہہ میسیج؟ کیٛازِکہِ عام طور پہ چھُ یِوان وٕچھنہٕ کہِ پانٛژھ شےٚ نفر چھِ تِم نیران سانہِ کٔمنِٹی منٛز، یِم زَن وَنان چھِ کہِ تِم چھِ مطلب سٲنۍ کَتھ سرکارَس تَتھ واتناوان، مگر تِم چھِنہٕ پرٛژھانٕے کٲنٛسے۔ نہ، نہ، پرٛژھُن چھُ بَڑٕ ضروٗری، کیونکہِ اَکھ أکۍ سٕنٛدِ مَشوَرٕ سۭتی ہٮ۪کو أسۍ قدم تُلِتھ برونٛٹھ۔ بِنا مَشوَرٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ یِہوٚے کَتھ کٔر اَسہِ 30 ؤری برونٛٹھ تہِ۔ اَکھ أکۍ سُنٛد مَشوَرٕ بوٗز نہٕ، اَکھ أکۍ سُنٛد، مطلب، یِہوٚے چھُ راوُن۔ ییٚلہِ نہٕ اَکھ أکۍ سُنٛد بوٗزُے، ییٚلہِ نہٕ فیملی بوٗز، ییٚلہِ نہٕ پٔرِوار، یہِ محلن بوٗز، یِتھے پٲٹھۍ چھُ اَسہِ سرکارے یِم کینٛژھا لیٖڈر، کانٛہہ تہِ ٲسۍتن سُہ، یِم تہِ ییٚلہِ نہٕ یورُک بوزنٕے، پتہٕ کتہِ پکن تِم برونٛٹھ؟ سۄ چھِ پھُٹان دٔستی۔ ییٚلہِ یِم مشورٕ سان پکن، کیٛاہ پزِ کرُن، کِتھ پٲٹھۍ پکہِ، مطلب، چھُ اَسہِ برونٛٹھ پکُن، کمہِ سۭتۍ روزو أسۍ سیف، کمہِ سۭتۍ روزو أسۍ صحیح، تہٕ سۄے کتھ چھِ اَسہِ سارنٕے کرٕنۍ کہِ ییٚمہِ کتھِ یِتھ پٲٹھۍ چھِ، أسۍ روزو سیفٹی منٛز یِتھ پٲٹھۍ، یہِ کرو۔ بہٕ چھَس تتہِ کٮ۪ن باین، ییٚتہِ کٮ۪ن تہِ سارنٕے رِکویسٹ کران کہِ یُس زن یہِ پیار محبت لول چھُ، امہِ تھوٚد چھُو نہٕ کانٛہہ کاینات۔ کتہِ چھُ بھگوان؟ کتہِ چھُ خۄدا صٲب؟ کتہِ چھُ قرآن؟ کتہِ چھِ گیٖتا؟ یہِ چھِ اِنسانن منٛز۔ گرٛنتھے چھُ اکھ اِنسان۔ بہٕ مہراج چھَس وِنتی کران تٔمِس ستہٕ گۄرس، وَچھِ تہٕ وٲنجہِ پزِ دِلہٕ کہِ بھلے چھین لو مجھ سے میری جوانی، میرا سب کچھ، مجھے لوٹا دو میرا بچپن کا سایہ، وہ میرا اپنا گھر، میرا اپنا کشمیر، میون پنُن کٔشیٖر، کٔشیٖر مٲج ییٚتہِ اَسہِ جنم ہیوٚت، جنم بھوٗمی دَپان ٲسۍ لُکھ، ماجہِ ٲسۍ کران پیار۔ مٲج گٔے اَسہِ پَنٕنۍ تَتٮ۪تھ، ییٚتٮ۪تھ اَسہِ تھَنہٕ پیٚیہِ۔ أسۍ پیٚیہِ تھَنہٕ کٔشیٖرِ۔ اگرے ژٔلۍ سٲری، تِمو کیٛازِ تُل نہٕ شنکراچاریہ مندر سۭتۍ؟ تِمو کیٛازِ تُل نہٕ کھیٖر بھوانی ماتا سۭتۍ؟ تِمو کیٛازِ تُج نہٕ یہِ شارکا؟ اگر تِم اَسہِ تَتٮ۪تھ روزٕ رٲچھ، یورٕ چھِ گژھان تاہرِ ژۄچہِ ہٮ۪تھ کہِ أسۍ آیوٕ، اَسہِ رٔچھتو۔ کٔمِس رَچھِ سۄ تَتہِ؟ سۄ پانہٕ کُنی زٔنۍ۔ تِم پربتن پٮ۪ٹھ وَدان، تِم یارِ کُلٮ۪ن تل بارو دِوان، ؤلِو یِیِو نا۔ پتہٕ ییٚمہِ ساتہٕ سٲنۍ یاترا چھِ تور گژھان، کٲنٛسہِ چھا بال بانکا گژھان؟ مےٚ ؤنۍتن کانٛہہ، کٲنٛسہِ ژاوا کوٚنٛڈ کھۄرس؟ 8-8 دۄہ حظ چھِ تتٮ۪تھ لگاوان ڈیرٕ۔ 15-15 دۄہ چھِ أسۍ تتہِ بیٚہوان۔ دۄہے چھِ کھٮ۪وان مُفتُک بتہٕ، ییٚتہِ کیٛاہ تتہِ دُنیا۔ مگر یۄس دگ چھِ، سۄ کیٛازِ چھِو نہٕ تُہۍ شیر کران؟ اگر أکِس شُرِس چھِ أسۍ پرٛژھان، ژےٚ کَمہِ چھی دود؟ سُہ چھُ وَنان، مےٚ گژھِ یہِ۔ أسۍ تہِ چھِ وَدان، مےٚ گژھِ پَنٕنۍ کٔشیٖر۔ کُس کَرِ نیاے؟ مےٚ ؤنۍتو، سُہ کُس مسیحا چھُ یُس نیاے کَرِ؟ میون نیٖتَن سورُے۔ بہٕ چھَسو پَزر وَنان، میٛٲنۍ سٲرٕے دولت نِیَن۔ مےٚ دِیِن پَنٕنۍ کٔشیٖر۔ مےٚ ووٚن کول صٲبَس، یہِ گژھِ نیکسٹ رٮ۪تہٕ رِٹایر۔ مےٚ دوٚپُس، مےٚ دِ کٔشیٖر، مےٚ گژھِ نہٕ کِہیٖنۍ۔ دوٚپُن، تۄہہِ تہِ مارنٲوِوس، مےٚ مارِ نہٕ کٕہٕنۍ، مےٚ دِیِو کٔشیٖر۔ میں جوان ہوں، میں ڈرتی ہوں، کوئی میرے کو غلط بلیم نہ دے دے، پر میں غلط نہیں ہوں، مجھے اپنا کشمیر چاہیے۔ مےٚ ووٚن وۄنۍ پاپَس تہِ، مٔمی تہِ، مےٚ ووٚن ہَشہِ تہِ، مےٚ ووٚن دُنیاہَس، مےٚ دیٖتو کٔشیٖر۔ مےٚ چھُنہٕ کانٛہہ بوزان، دَپان، یہِ چھُ ڈونٛگ کَران، کیٛازِ بہٕ چھَس نیران نٮ۪بَر۔ دُنیاہَس جامہٕ چھُ ہاوُن لٲگِتھ اَصٕل، مگر یُس دود چھُ، مےٚ کَرِ مٲنٛزِ راتھ اَمہِ کِنۍ سٹاٹ کہِ مےٚ گژھن کٔشیٖرِ ہٕنٛدٮ۪ن سۭتۍ روٗبروٗ روزٕنۍ۔ مےٚ بُلاوان اَمے تھرٛوٗ، بہٕ کَرٕ تِم، بہٕ گژھٕ تور کُنہِ نَتہٕ کُنہِ بہانہٕ، بہٕ تَرٕ کٔشیٖرِ۔ مےٚ چھُو نہٕ ییٚتہِ بِہُن، بہٕ چھَس سرکارَس برٛونٛٹھ کَنہِ عرض کَران، مےٚ دِ پَنٕنۍ کٔشیٖر۔ مےٚ چھُ تَتہِ واریاہ محبت، تَتہِ چہِ دھرتی سۭتۍ۔ مےٚ چھُ تَتہِ کٮ۪ن آب و ہوا سۭتۍ پیار، مےٚ چھُ تَتِچ تِمَن دیوی دیوتاہَن ہُنٛد پیار۔ بہٕ چھَس دۄہَے سپنہٕ مایَس منٛز تِمَن وٕچھان۔ بہٕ چھَسو پوٚز وَنان، پوٚز تہٕ پوٚز۔ مےٚ چھُنہٕ کانٛہہ دِکھاوا کَرُن کہِ اِنٹروِو دِتھ کہِ بہٕ چھَس اِنٹروِو دِوان۔ نہ، نہ، یہِ چھُنہٕ نقلی اوٚش، یہِ چھُ رِیَلٹی، یہِ چھُ رِیَلٹی دَگ سیٖنَس میٲنِس منٛز۔ بہٕ گٔیَس ڈایبِٹیٖز پیشَنٹ لۄکچہِ ایجہِ منٛز اَمہِ خٲطرٕ کہِ مےٚ چھُ تورُک دود۔ بہٕ چھَس BP patient اَمہِ کِنۍ کہِ مےٚ چھُ تورُک دود۔ مےٚ گٔے رٲنِس لَگٕس خراب، میون دُکھ وٕچھِتھ دَپان، بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ؟ بہٕ چھُس سٔروِس کَران۔ مےٚ دوٚپُس، مےٚ دِتہٕ کٔشیٖر، مےٚ دِتو کٔشیٖر مٲج، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ بہٕ چھَسو بَڑٕ عرض کَران۔ بہٕ چھَس واریاہ شُکریہ کَران the right news. The right نِوزَس، یُس زَن بَچہٕ بِچور مےٚ آو یور اچانک، مےٚ چھَنہٕ پَتہ، أمۍ ووٚن نہ۔ بہٕ چھَس بَڑٕ شُکُر گُزار یِہٕنٛز کہِ اگر یہِ میسیج پوٗرٕ دُنیاہَس، پوٗرٕ عوامَس گژھِ یہِ۔ بہٕ چھَس وَچھِ وٲنٛجہِ سارنٕے پَنُن پیار بانٛٹان۔ مٲج دُرگایہِ، سارنٕے بھگوانَس، پرٛٮ۪تھ کٲنٛسہِ آرادھنا کَران کہِ سٲری رٔچھزٮ۪کھ۔ سُہ کشمیٖرٕکۍ ٲسِن، پَنٕنۍ مُسلمان بٲے ٲسِن یا ہیٚنٛدۍ، پوٗرٕ ہِندُستان، اَسہِ رٔچھِن پنٛنٮ۪ن پادَن تَل، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد خطرٕ۔ أسۍ دِمو سارنٕے شُرٮ۪ن پیار، اگر أسۍ بَچو۔ أسۍ گژھو گۄڈٕ وۄنۍ بَچِنۍ، کیٛازِ وۄنۍ گٔے اٮ۪نٛڈ، وۄنۍ چھُنہٕ برداش روٗدمُت۔ واریاہ گٔے ختم، اَمہِ پَتہٕ تہِ گژھن سٲری ختم۔ کوٗتاہ برداش کَرو؟ ییٚمہِ پَتہٕ چھُنہٕ برداش کِہیٖنۍ۔ بہٕ چھَس بَڑٕ یہِ کَران کہِ اَسہِ تٲرۍتو کُنہِ طریٖقہٕ، اَسہِ دیٖتو پَنٕنۍ کٔشیٖر۔ یہ ہمارے ساتھ تھے نرملا جی، انہوں نے جو باتیں بولی، آپ دیکھ سکتے ہیں کہ کتنا ہی بھاوک ان کا انٹرویو رہا اور دل سے انہوں نے بولا کہ یہ واپس جانا چاہتے ہیں اور سچ میں یہی فیلنگ ہر ایک کشمیری پنڈت کی ہے، جو کہ آپ کو آج دکھے گا کہ واپس جانے کی تڑپ جو ہے بہت زیادہ ہے۔ سو اسی کے ساتھ ہمیں دیجیے اجازت، ملتے ہیں نئے ایپیسوڈ کے ساتھ بہت جلد۔ دھنیہ واد۔